له فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم. ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة، ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. وقال النبي صلى الله عليه وسلم: من بنى لله مسجدا بنى الله له بيتا في الجنة، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل، احسان، کرم، ییٚمۍ پاک پروردگارن اسہِ یتھ پننِس مبارک گرس منٛز جمع گژھنُک توفیق عطا کوٚر۔ اللہ تعالیٰ تھٲیِن ہمیشہِ ایٖمانس پٮ۪ٹھ استقامت۔ ییٖتِس کالس زِندٕ تھایہِ، با ایٖمان تھٲیِن اللہ تعالیٰ زِندٕ۔ ییٚمہِ ساتہٕ دُنیا منٛز نی، اللہ تعالیٰ کٔرِن تَمہِ ساتہٕ تہِ ایٖمانس پٮ۪ٹھ سون خاتمہ، حسن خاتمہ کٔرِن پروردگار اسہِ عطا۔ نٔو مسجد پاک گٔے یتھ محلس منٛز تعمیٖر۔ امہِ کِس مناسبتس پٮ۪ٹھ گٔے أسۍ ییٚتٮ۪ن جمع۔ أکِس ایٖمان وٲلۍ سٕنٛز شان چھِ یِہے، سُہ گژھِ کُنہِ جایہِ تہِ، گۄڈٕ آسہِ تٔمۍ سٕنٛز فِکر اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کرُن اور تتھ خداے سٕنٛدِس گرس منٛز پتہٕ مسلسل حٲضری دِنۍ۔ أکِس ایٖمان وٲلۍ سٕنٛدِ ایٖمانُک تقاضہٕ چھُ یِہے۔ مُسلمان دُنیاہَس منٛز ییٚتٮ۪ن تہِ گٔے، ہر طرف ترٛٲے تِمو مسجدن ہٕنٛز بُنیاد، مساجد کرٮ۪کھ قائم اور اللہ تبارک و تعالیٰ سٕنٛدِ عبادتُک، بندگی ہُنٛد اکھ خاص طریٖقہٕ کوٚرُکھ قائم، یُس ہیٚچھنٲے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خداے سُنٛد گرٕ تعمیٖر کرنٕچ سعادت بخشہِ اللہ تعالیٰ، یہِ چھُ خداے سُنٛد فضل، اللہ تعالیٰ سُنٛد احسان کہِ تٔمۍ پروردگارن دیُت پنُن گرٕ تعمیٖر کرنُک توفیٖق اور پتہٕ دیُتُن اتھ سۭتۍ وابستہٕ روزنُک توفیٖق۔ یہِ چھُ خداے سُنٛد بوٚڑ احسان، فضل۔ أتھۍ مناسبتس پٮ۪ٹھ چھِ أسۍ وٕنکٮ۪ن ییٚتٮ۪ن جمع۔ مےٚ پیوٚو یاد، حضرت ابراہیم علیٰ نبینا و علیہ الصلوۃ والسلام تہِ اوس یِتھَے کٔنۍ خداے سُنٛد گرٕ تعمیٖر کوٚرمُت، ییٚمیُک واقعہ اللہ تعالیٰ رہتی دنیا تک کٮ۪ن اِنسانن خٲطرٕ نصیحت خٲطرٕ، وعظٕ خٲطرٕ، اور خۄداے سُنٛد گرٕ تعمیٖر کرنہٕ وِزِ کیٛاہ انداز، کیٛاہ اطوار گژھن آسٕنۍ، کیٛاہ خیالات گژھن آسٕنۍ، تمہِ خٲطرٕ چھُ اللہ تبارک و تعالیٰ ہن امہِ گرٕ کہِ تعمیٖرُک واقعہ قرآنِ پاکس منٛز دلچسپ اندازس منٛز بیان کوٚرمُت۔ ایمان وٲلۍ ییٚلہِ خۄداے سُنٛد گرٕ تعمیٖر کرن، تِمن ہُنٛد انداز کیٛاہ گوٚژھ آسُن، تِہنٛدۍ جذبات کیٛاہ گژھن تمہِ ساتہٕ آسٕنۍ، یِمن سارنٕے چیٖزن کُن چھُ یہِ حضرت ابراہیم علیٰ نبینا و علیہ الصلوۃ والسلامن ہُنٛد یہِ واقعہ اشارٕ کران۔ اللہ تبارک و تعالیٰ ہن چھُ یہِ بڑٕ اہمیت سان بیان کوٚرمُت۔ گۄڈٕنِچے سپارِ منٛز سورہ بقرہس منٛز اللہ تعالیٰ فرماوان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ سُہ وقت کٔرِو یاد، إِذْ يَرْفَعُ، ییٚلہِ بُلند ٲسۍ کران ابراہیم علیہ الصلوۃ والسلام القواعد من البیت، بیت اللہ شریفٕکۍ بُنیاد، تمیُک کٕن ییٚلہِ وۄنۍ بُلند ٲسۍ کران، سُہ وقت کٔرِو یاد، سُہ چھُ بڑٕ اہم واقعہ۔ تمیُک سُہ منظر چھُ پرٛٮ۪تھ ساتہٕ یاد تھاونس لایق۔ تمہِ ساتٕکۍ تِم جذبات یِم أمِس خۄداے سٕنٛدِس بنٛدٕ سٕنٛدِس دِلس منٛز ٲسۍ، أہنٛدِس اولاد سٕنٛدِس دِلس منٛز یِم جذبات تمہِ ساتہٕ ٲسۍ، تِم چھِو تھاوٕنۍ یاد۔ سُہ اوس بڑٕ عجیٖب منظر۔ إِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ۔ قرآنِ پاک چھُ ونان، تِم ٲسۍ بیت اللہٕکۍ بُنیاد کران بُلند۔ یہِ ووٚنُکھ نہٕ بیت اللہس ترٛووُکھ بُنیاد، بلکہِ بیت اللہٕچ بُنیاد ٲسۍ کیٛاہ کران؟ بُلند کران۔ مفسرین فرماوان، اَسہِ چھُ اشارٕ بیت اللہٕچ بُنیاد ٲس گۄڈٕ پٮ۪ٹھَے ترٛٲیِتھ، تِمو کوٚر ہیوٚر کُن تعمیٖر۔ بیت اللہٕچ بُنیاد ٲس آدم علیہ الصلوۃ والسلام نہِ پٮ۪ٹھ، بلکہِ تمہِ برونٛہہ فرشتن ہٕنٛدِ دورٕ پٮ۪ٹھ۔ مرور زمان سۭتۍ، طویل عرصہٕ گُزرنہٕ سۭتۍ اوس اتھ پٮ۪ٹھ میٚژ سمیمٕژ، تِم بُنیاد آسہٕ چھُپیمژٕ۔ ابراہیم علیہ الصلوۃ والسلامو کوٚر تتٮ۪ن سُہ ٹھیٖک اور تِمے بُنیاد کٔرِکھ دُبارٕ کھڑا۔ یہِ خانہ خدا چھُ کائناتس منٛز دُنیہکہِ نظام چلنُک ذٔریعہٕ۔ کعبہ شریف، تتٮ۪ن سُہ زٔمیٖن اور سُہ تعمیٖر، تتنٕچ بُنیاد گژھن ختم، دُنیاہس تھایہِ نہٕ پروردگار پتہٕ باقٕے۔ یہِ چھُ قرآن پاکسٕے منٛز۔ جعل الله الكعبة البيت الحرام قياما للناس۔ اللہ تبارک و تعالیٰ چھُ کعبہ شریف بیت الحرام بنومُت لُکن ہٕنٛدِ قائم روزنُک ذٔریعہٕ۔ یوٚت کال بیت اللہ آباد روزِ، تتھ روزن خداے سٕنٛز عبادت کران، کائناتُک نظام پکنایہِ پروردگار۔ ییٚمہِ ساتہٕ بیت اللہُک یہِ نظام مۄکلہِ، کائناتس تھایہِ نہٕ خداے۔ تو ابراہیم علیہ الصلوۃ والسلام ٲسۍ بُنیاد کران بُلند۔ سُہ وقت چھُ یاد کرنس قابل، ییٚمہِ ساتہٕ تِم مٲلۍ پتھر سُہ بناوان ٲسۍ۔ واسماعیل، اور بیٚیہِ ٲسۍ اسماعیل علیہ الصلوۃ والسلام تہِ تِمن سۭتۍ۔ ذرا انداز وٕچھِو تُہۍ۔ قرآن پاک فرمایا ییٚتہِ، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ وَإِسْمَاعِيلُ۔ سُہ وقت کٔرِو یاد، ییٚلہِ ابراہیم تہٕ اسماعیل ٲسۍ بُلند کران القواعد من البیت، بیت اللہٕچ یِم بُنیاد۔ گۄڈٕ کوٚرُن جملہٕ مکمل ابراہیم علیہ السلامس پٮ۪ٹھ۔ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ۔ سُہ وقت کٔرِو یاد، ییٚلہِ بیت اللہٕچ بُنیاد اوس ابراہیم علیہ السلام بُلند کران۔ سینٹنس گوٚو مکمل، وۄنۍ چھُ ونان واسماعیل، بیٚیہِ ٲسۍ۔ یہِ چھُ اشارٕ کہِ اگر کانٛہہ کٲم زیُٹھ تہٕ کوٗنٛس کرِ، بوٚڑ تہٕ لۄکُٹ کرِ یکجا رٔلِتھ، کٲم پزِ منسوٗب کرٕنۍ بٔڑِس کُنُے۔ ادب چھُ یہِ کہِ کٲم یی منسوٗب کرنہٕ کٔمِس کُن؟ سۭتۍ یی وننہٕ یہِ لۄکُٹ تہِ اوس شریٖک۔ یہِ چھُنہٕ کینٛہہ کہِ کٲم کرو منسوٗب کمن کُن؟ دۄنوٕنی کُن، لۄکٹِس کُن تہِ اکے ساتہٕ۔ نہ، گۄڈٕ گٔے کٲم کرٕنۍ منسوٗب بٔڑِس کُن، پتہٕ ونُن لۄکُٹ تہِ اوس اتھ منٛز شریٖک۔ حضرت عمر رضی اللہ عنہ فرماوان، نبی علیہ الصلوۃ والسلام ٲسۍ کھۄفتن نمازِ پتہٕ قصہ کہانی وننس واریاہ ناپسند کران۔ وکان یکرہ النوم قبلہ والحدیث بعدہ۔ عشاء نمازِ برونٛہہ شۄنٛگنس، عشاء نمازِ پتہٕ کتھ کرنس ٲسۍ نبی علیہ الصلوۃ والسلام ناپسند فرمان۔ ہاں، کُنہِ ساتہٕ ٲسۍ نبی علیہ السلام مُسلمانن ہٕنٛدٮ۪ن معاملاتن منٛز ابو بکر صدیق رضی اللہ عنہ سۭتۍ مشورٕ کران، بہٕ تہِ اوسُس آسان سۭتۍ۔ انداز وٕچھِو، کُنہِ ساتہٕ ٲسۍ حضرت نبی اکرم صلی اللہ علیہ وسلم مُسلمانن ہٕنٛدٮ۪ن معاملاتن منٛز مشورٕ کران کمن سۭتۍ؟ حضرت ابو بکر صدیق رضی اللہ عنہ سۭتۍ، بہٕ تہِ اوسُس آسان۔ یہِ نہٕ کینٛہہ مشورٕ ٲسۍ مےٚ سۭتۍ تہٕ ابو بکر صدیقس سۭتۍ کران، نہ، مشورٕ ٲسۍ کران کمن سۭتۍ؟ حضرت ابو بکر صدیق رضی اللہ عنہ سۭتۍ، بہٕ تہِ اوسُس آسان۔ یہِ چھُ ادب، ییٚلہِ کانٛہہ کٲم یی انجام دِنہٕ، منسوٗب گژھِ کٲم گژھٕنۍ کٔمِس کُن؟ بٔڑِس کُن، زِٹھِس کُن۔ کٲنٛسہِ تہِ گژھِ یُن تتھ منٛز پتہٕ شریٖک کرنہٕ، مگر کٲنٛسہِ آیہِ۔ یتھ چھُ ادبٕے مۄکلیومُت، حیہٕے مۄکلیومُت۔ اگر کٲنٛسہِ آسہِ، سُہ دپہِ، اکھ اوسُس بہٕ، بیٚیہِ اوس مےٚ سۭتۍ کُس؟ بیٚیہِ اوس مےٚ سۭتۍ بابہٕ صٲب، بیٚیہِ اوسُم ہُہ فلٲنۍ سۭتۍ۔ منسوٗب چھُ کرُن ہمیشہِ کٲم کٔمِس کُن؟ زِٹھِس کُن۔ اللہ تعالیٰ دِوان اشارٕ اتھ کُن، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ۔ سُہ وقت کٔرِو یاد ییٚلہِ ابراہیم علیہ الصلوۃ والسلام بیت اللہٕچ یِم بُنیاد چھِ بُلند کران، وَإِسْمَاعِيلُ، اور بیٚیہِ چھِکھ سۭتۍ یِمن کم؟ حضرت اسماعیل علیہ الصلوۃ والسلام۔ تعمیٖر چھِ کران خدایہِ سُنٛد گرٕ، امہِ ساتہٕ چھِ دعا منٛگان یِم مٲلۍ پٔتھٕر، ربنا تقبل منا انک انت السمیع العلیم، ربنا واجعلنا مسلمین لک ومن ذریتنا امة مسلمة لک وارنا مناسکنا وتب علینا انک انت التواب الرحیم۔ روئے زمینس پٮ۪ٹھ چھُ گۄڈٕنیُک گرٕ گژھان تعمیٖر۔ دنیا کے بت کدوں میں پہلا وہ گھر خدا کا، ہم اس کے پاسباں ہیں، وہ پاسباں ہم۔ گۄڈٕنیُک گرٕ چھُ ییٚتہِ ژۄپٲرۍ بُتٕے بُت چھِ کائناتس منٛز، سورُے دُنیا چھُ بُت پرستی کران، اتھ منٛز چھُ تعمیٖر گژھان خدایہِ سُنٛد گرٕ۔ أکِس یتھ منٛز خداے وحدہ لا شریک سٕنٛز عبادت یی انجام دِنہٕ، تُہُنٛد گرٕ چھُ تعمیٖر گژھان۔ اتھ تعمیٖرٕچ بُنیاد کیٛاہ گٔے؟ کِتھ کٔنۍ آیہِ بناونہٕ؟ کنہِ کم لاجکھ؟ زٮ۪ن کۄس کٔرٕکھ استعمال؟ زیچھر کیٛاہ اوس؟ کھجر کیٛاہ اوس؟ تھزر کیٛاہ اوس؟ دروازٕ کۭتیاہ لٲگۍ؟ کِتھ کٔنۍ کوٚرُکھ یہِ؟ قرآنِ پاک چھُنہٕ یِم چیٖز بیان کران، کٕہٕنۍ تہِ چیٖز نہٕ بیان کران۔ اگر بیان کران، سُہ چھُ کران یِم مٲلۍ پٔتھرن ہٕنٛدۍ جذبات کیٛاہ ٲسۍ تمہِ ساتہٕ۔ سمجھان چھِو حض؟ اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کرنہٕ وِزِ کیٛاہ خیالات گژھن مُسلمانن آسٕنۍ، تٔتھۍ کُن اشارٕ کرنہٕ خٲطرٕ چھُ پروردگار تعمیٖراتٕچ کانٛہہ تفصیٖل چھُنہٕ ونان۔ تفصیٖل چھُ ونان امہِ ساتہٕ یِم ونان کیٛاہ ٲسۍ، یِمن کم جذبات ٲسۍ أنٛدرٕ دِلس منٛز، کیٛازِ لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم۔ خدایس نِش نہ چھُ قربٲنی جانورن ہُنٛد ماز واتان، نہ تمیُک خوٗن واتان، ولکن ینالہ التقوی منکم۔ تُہنٛدِ دِلُک تقوی، کمو جذباتو سان چھِو تُہۍ یہِ عبادت انجام دِوان، اس اللہ کے پاس تو یہی پہنچتا ہے۔ اللہ تبارک و تعالیٰ چھُنہٕ کٕہٕنۍ چیٖز ذِکر کران تعمیٖراتن ہٕنٛز تفصیٖلات۔ او یِمن بندے خداہن زِ مٲلۍ پٔتھٕر چھِ تعمیٖر کران، یِمن آسہِ سختی آمٕژ، مُشکلات آمٕژ، کٲم پیٚمٕژ، کِتھ کٔنۍ بنووُکھ؟ نہ نہ، غور کٔرِو، یِم کرِہن فخر۔ واحد چھُ اَسہِ شرف، اَسہِ بنوو خانہ خدا۔ دُنیاہَس منٛز اوس نہٕ خۄداے سُنٛد گرٕ کٕہٕنۍ، سون فخر چھُ سر سے اونچا، اَسہِ بنوو خۄداے سُنٛد گرٕ، اَسہِ توٚگ بناوُن۔ نہ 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 نہ، یِم چھِ وَنان، ربنا تقبل منا انک انت السمیع العلیم۔ اے سانہِ خۄداے، یہِ سٲنۍ کٲم کٔرۍ زِ قبوٗل، سانہِ طرفہٕ کٔرۍ زِ یہِ خدمت قبوٗل۔ بلا شبہ ژٕے چھُکھ بوزن وول، ژٕے چھُکھ سورُے کینٛہہ زانن وول۔ سانٮ۪ن دِلن منٛز وۄتھن وٲلۍ جذبات چھُکھ ژٕ خۄدایہِ زانان۔ یہِ کینٛہہ أسۍ کتھ کران خۄدایہِ، ژٕ چھُکھ تہِ بوزان۔ یہِ سٲنۍ خدمت کٔرۍ زِ پروردگار قبوٗل۔ ربنا تقبل منا انك انت السميع العليم۔ اے اللہ، اے ہمارے رب، یہ ہماری طرف سے قبول فرمانا، بلا شبہ تو ہی سننے والا ہے، تو ہی جاننے والا ہے۔ فخرٕکۍ نہٕ جذبات، اَسہِ کوٚر خانہ خدا تعمیٖر۔ پروردگارا، یہِ کٔرۍ زِ کیٛاہ؟ قبوٗل۔ یا اللہ، یہِ کٔرۍ زِ قبوٗل۔ کانٛہہ غروٗر۔ یِتھِس موقعس پٮ۪ٹھ چھِ جذبات یِوان، اِنسان چھُ فخرٕکۍ جملہٕ وَنان، مےٚ دیُت مسجد یوٗتاہ، مےٚ کوٚر یِتھ کٔنۍ تعمیٖر، اگر نہٕ مےٚ تہِ کَریو، یہِ کُس بنایہِ ہا؟ ربنا تقبل منا، اے سانہِ خۄدایہِ، ٹوٗٹی پھوٗٹی خدمت کٔر، یہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ انک انت السمیع العلیم، خۄدایا، ژٕ چھُکھ بوزن وول، ژٕ زانن وول۔ خۄدایہِ، سٲنۍ یہِ خدمت کٔرۍ زِ کیٛاہ؟ قبوٗل۔ یِم جذباتو سان چھِ ابراہیم علیہ الصلوۃ والسلام خۄدایہِ سُنٛد گرٕ تعمیٖر۔ اسماعیل علیہ الصلوۃ والسلام چھِ کنہِ انان، ابراہیم علیہ الصلوۃ والسلام چھِ تعمیٖر کران، بناوان۔ یۄس خواز کہِ جایہِ یۄس کٔنۍ تھٲوٕکھ، ابراہیم علیہ السلام یتھ پٮ۪ٹھ کھٔسِتھ تعمیٖر چھِ کران، یوٗت دیوار ہیوٚر ہیوٚر کھسان، سۄ کٔنۍ تہِ چھِ بٔڑ گژھان ییٖژاہ ہیوٚر ہیوٚر۔ ییٚتٮ۪ن بۄن پٮ۪وان وسنُک ضروٗرت، سۄ تہِ چھِ وسان۔ خوازٕچ کٲم دِژ تٔمی کنہِ۔ اللہ تبارک و تعالیٰ ہن بنوو سۄ تہِ یادگار۔ واتخذوا من مقام ابراہیم مصلی۔ مقام ابراہیم گوٚو سُے۔ کعبہ شریفس سۭتۍ یُس تُہۍ سُہ جالہِ، سُنہری جالہِ ہُنٛد سُہ پِنجرٕ چھِو وٕچھان، سُہ لۄکُٹ، یِہوٚے سُہ، مطلب، گول بنٲیِتھ گُمبدہ ہیوٗ کعبہ شریفس دروازٕ اُکنُے پہن یُس چھُ بنٲیِتھ، تتھ ونان مقام ابراہیم۔ تتھ منٛز چھُ سۄ کٔنۍ یتھ پٮ۪ٹھ کھڑا گٔژھِتھ ابراہیم علیہ الصلوۃ والسلام کعبہ شریفس تعمیٖر ٲسۍ کران۔ اور حضرت ابراہیم علیہ السلامن تقریباً 4000 ؤری گٔے آز، مگر پایہِ مبارکن ہٕنٛدۍ نشانات چھِ وٕنکٮ۪ن تہِ تتھ کنہِ پٮ۪ٹھ صاف یِوان بوزنہٕ۔ ربنا تقبل منا انک انت السمیع العلیم۔ ایمان والٮ۪ن ہٕنٛز، نبیَن ہٕنٛز شان چھِ یِہوٚے، تِم ییٚلہِ کانٛہہ کٲم کرن، تِمن آسان آہ و زٲری، خدایا، یہِ کٔرۍ زِ قبوٗل، کانٛہہ تکبر نہٕ، کانٛہہ گمنڈ۔ اللہ تعالیٰ کٔرِن حفاظت، خداے کٔرِن شیطٲنی وسوسو نِش حفاظت، ورنہ چھُ نفس انسانس مختلف غلط جذبات سمجھاوان۔ نبیَن ہٕنٛز شان چھِ یِہوٚے۔ حضرت رسول اللہ صلی اللہ علیہ وسلم اوٚن فتح مکہ وِزِ تشریف مکہ مکرمہ، سُہ مکہ مکرمہ ییٚتہِ عذاب کوٚرُکھ مُسلمانن، ییٚتہِ انتہٲیی زیادٕ ستٲیِکھ صحابہٕ صٲب اور بے دردی سان ٲسِکھ پرٛٮ۪تھ کُنہِ قٕسمُک سزا دِوان۔ تتھ مکہ مکرمہس منٛز ییٚتہِ نہٕ کلمہٕ تہِ ٲسۍ دِوان پرنہٕ کِہیٖنۍ۔ حضرت بلال رضی اللہ عنہ، حضرت خباب ابن الارت اور دیگر صحابہٕ صٲبن یِم انتہٲیی سخت سزا دِتِکھ، تِم پٔرتھٕے چھِ انسانس تھتھراے وۄتھان۔ تتھ مکہ مکرمس منٛز آے نبی علیہ الصلوۃ والسلام 8 ہجری منٛز 10,000 صحابہٕ صٲبن ہُنٛد لشکر جرار ہٮ۪تھ کوٚرُکھ گیراو مکہ مکرمس۔ مکہ مکرمس پٮ۪ٹھ یُتھُے آے فتح ییٚلہِ گوٚو، حضرت انس رضی اللہ عنہ فرماوان، مےٚ چھُ سُہ منظر وٕنکٮ۪ن تہِ یاد، مےٚ چھُنہٕ مٔشِتھ گژھان کینٛہہ۔ سُہ منظر ییٚلہِ مکہ مکرمس معلیٰ سایڈٕ آے نبی علیہ السلام پننہِ اوٗنٹنی قصواہس پٮ۪ٹھ، پکان چھِ مکہ مکرمہس کُن، فتح چھِ امہِ ساتہٕ گٔمٕژ۔ نبی علیہ الصلوۃ والسلامن ہُنٛد ٹھوڈی مبارک، ہنگنی مبارک چھُ سیٖنے مبارکس سۭتۍ لٔگِتھ، زارو قطار چھِ ودان۔ امہِ ساتہٕ چھِ دعا پران، انا فتحنا لک فتحا مبینا۔ اے میانہِ خدایہِ، یہِ چھُ چانُے عطا کرُن یہِ فتح۔ أسۍ کتہِ ہٮ۪کہٕ ہاو یِمن سۭتۍ یہِ زیٖنِتھ، یہِ کمال کٔرِتھ؟ اگر اسہِ یہِ عطا کٔر، وٕنکٮ۪ن کٔمۍ کٔر؟ دُنیاہُک کانٛہہ تہِ فاتح اگر یِتھ کٔنۍ آسہِ ہن سزا تُلمُت، یوٗتاہ آسہِ ہکھ سختی تُجمٕژ، پتہٕ ژایے تتھ پننِس علاقس منٛز فاتحانہ اندازس منٛز، کۭتیاہ خوٗن ریزی کرِہن تِم، کوٗتاہ پننہِ فتحُک انداز کرِہن تِم، اور امہِ خٲطرٕ تِم مظاہرٕ کرِہن فتح خٲطرٕ، کانٛہہ چیٖز نہٕ۔ نبی علیہ الصلوۃ والسلام چھُ سیٖنہٕ مبارک بۄن کُن تھٲیِتھ، صحابہٕ صٲب فرمان، قریب اوس سرِ مبارک لگہِ اوٗنٹنی سۭتۍ، یِتھ کٔنۍ أسۍ جُکِتھ ژاے مکہ مکرمس منٛز ودان ودان، "انا فتحنا لک فتحا مبینا۔" نبیَن ہٕنٛز سنت یِہے، پیغمبرن ہُنٛد طریٖقہٕ یِہے، مُسلمانن ہٕنٛز شان یِہے۔ کانٛہہ کٲم یی یِہنٛدِ ذٔریعہٕ انجام دِنہٕ، یہِ کرن منسوٗب کٔمِس کُن؟ خدایا، یہِ چھُ چون توفیٖق، یہِ چھُ چون احسان، یہِ چھُ فضل، ژےٚ دِژٕتھ اَسہِ یہِ کٲم کرنُک توفیٖق۔ ورنہ کتہِ سٲنۍ شان، سٲنۍ حیثیت کیٛاہ، أسۍ کیٛاہ کرہاو؟ خدایا، یہِ چھُ چون فضل تہٕ احسان۔ منت منہ کہ خدمت سلطاں ہمی کنی، منت ازو بشناس کہ بخدمت داشتن۔ منت مہٕ تھاو کہِ ژٕ چھُکھ بادشاہس خدمت کران، تہنٛزٕے منت سمجھ ییٚمۍ ژٕ خدمتس منٛز چھُنکھ تھوٚومُت۔ چٲنۍ کیٛاہ منت، ژٕ کرکھ بادشاہس خدمت، بادشاہس بنن خبر کۭتیاہ خادم۔ تٔمی بادشاہن کوٚرُے احسان کہِ ژٕ تھوٚونکھ کیٛاہ پننِس خدمتس منٛز۔ اس لیے پیغمبرانہ شان چھِ یِہوٚے، کٲم کٔرِتھ، پروردگارا چانہِ فضلہٕ سۭتۍ، توفیٖق سۭتۍ دیُتُتھ ژےٚ یہِ نیک کٲم کرنُک توفیٖق، یا کٲم، کانٛہہ تہِ دیٖنی کٲم، ربنا تقبل منا، خدایا اتھ منٛز آسن خبر یہِ کتہِ چھِ چٲنِس عظمتس، چٲنِس شان و شوکتس لایق کتہِ چھِ یہِ خدمت، مگر پروردگار پننہِ بارگاہہِ منٛز کٔرۍ زِ یہِ قبوٗل۔ یہِ چھِ دعا کران سیدنا حضرت ابراہیم اور حضرت اسماعیل، ہاں، علیہم السلام۔ أکِس ملتس چھُ بُنیاد تراوان، دُنیاہس چھُ تبدیل گژھُن، اکہِ انداز پٮ۪ٹھ چھُ دُنیا بیٚیِس اندازس گژھُن اور نوٚو اکھ انداز چھُ کائناتس قائم کرُن۔ بُنیاد بنے کعبہ شریفٕچ یہِ بُنیاد۔ امہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز یہِ تعمیٖر، مگر امہِ ساتہٕ کم جذبات چھِ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ، یِمو دُعاہو سۭتۍ چھُ یہِ سیوٚد اصل پٲٹھۍ فکرِ تران۔ اللہ تعالیٰ کٔرِن مسجد پاک بناونہٕ وِزِ یا کانٛہہ تہِ دیٖنی کٲم کرنہٕ وِزِ اسہِ یِمے جذبات عطا۔ ورنہ شیطان چھُ انسانس مختلف حربہٕ سمجھاوان، مختلف گمراہین منٛز مبتلا کران۔ بس اللہ تبارک و تعالیٰ سٕنٛدِس توفیٖقس پٮ۪ٹھ، تہنٛدِس فضلس پٮ۪ٹھ روزِ نظر۔ بندٕ سٕنٛز کٲم چھِ یِہے، پننِس پانس پٮ۪ٹھ کانٛہہ فخر، کانٛہہ غروٗر کرُن، یہِ گٔے شیطان سُنٛد انداز۔ ایمان وٲلۍ سُنٛد انداز چھُ آسان سُے یُس ابراہیم علیہ الصلوۃ والسلامن ہُنٛد اوس۔ دوٚیِم دُعا کوٚرُکھ، اکھ گوٚو یہِ گۄڈٕنیُک، ربنا تقبل منا انک انت السمیع العلیم۔ دوٚیِم دُعا کوٚرُکھ، ربنا واجعلنا مسلمین لک۔ اے سانہِ خۄدایہِ، اسہِ دۄنوٕنی مٲلۍ پٲتھرن بنٲیزِ مُسلمان پنُن، پنُن مسلمین لک، اپنا مسلمان ہم کو بنانا۔ یِم ٲسۍ نا مُسلمان؟ ییٚلہِ نہٕ ابراہیم علیہ السلام مُسلمان آسن، اسماعیل علیہ السلام، پھر کون ہوگا؟ مسلم معنی گوٚو تابعدار۔ کیٛاہ گوٚو؟ ہاں، تابعدار۔ خدایا، اسہِ بنٲیزِ مٲلۍ پٔتھرن پنُن تابعدار۔ ربنا واجعلنا مسلمین لک۔ خدایا، اسہِ بنٲیزِ پنُن تابعدار، پنُن فرما بردار۔ یِم چٲنۍ اطاعت، تابعدٲری ژےٚ برونٛٹھ کنہِ آسن جُکان، خدایا، اسہِ بنٲیزِ۔ دۄن چیٖزن کُن چھُ اِشارٕ۔ نمبر 1، کعبہ شریف گوٚو تعمیٖر، مسجد پاک گٔے تعمیٖر۔ خدایا، یہِ امیُک اصلی مقصود چھِ چٲنۍ تابعدٲری، فرما بردٲری، وۄنۍ دیٖزِ تمیُک توفیٖق۔ سمجھان چھِو حظ؟ چون گرٕ گوٚو تعمیٖر، مگر ژھوٚرُے گرٕ تعمیٖر کرُن چھُنہٕ اصلی مقصود کینٛہہ۔ مقصود چھُ پتہٕ اتھ منٛز چٲنۍ بندگی اور چٲنۍ عبادت کرٕنۍ۔ یا اللہ، اسہِ تھٲیزِ ہمیشہِ پنُن فرما بردار۔ مسجد پاک دیُتُتھ بناونُک توفیٖق۔ خدایا، اسہِ بنٲیزِ فرما بردار وۄنۍ۔ بار بار ٲسۍ زِ مسجد پاکس منٛز یِنُک ہمیشہِ توفیٖق۔ أسۍ گٔژھۍ مسلسل چٲنۍ فرما بردار بنٕنۍ۔ بلکہ دعا ٲسۍ کران، سورہ ابراہیمس منٛز چھُ سُہ دعا، ربنا انی اسکنت من ذریتی، اے میانہِ خدایہِ، مےٚ بسٲوٕے پنٕنۍ یہِ ذُریت۔ ربنا انی اسکنت من ذریتی بواد، تتھ وادی منٛز، غیر ذی زرع، ییٚتہِ نہٕ پیداوار کٕہٕنۍ تہِ نیران، کانٛہہ زراعتٕے نہٕ نیران، عند بیتک المحرم، چٲنِس معظم تہٕ مکرم گرس نزدیٖک۔ کیازِ بسٲیِم خۄدایہِ؟ ربنا لیقیموا الصلاۃ، میانہِ خۄدایا، امہِ غرضہٕ تاکہِ یِم کرن کیٛاہ؟ نماز قائم، عبادت کرن چٲنۍ، ژےٚ برونٛٹھ کنہِ روزن جھکن وٲلۍ۔ اس لیے اے میرے اللہ، میں نے اپنے اس ذریت کو تیرے گھر کے سامنے بسایا تاکہ یہ نماز کے قائم کرنے والے بنیں۔ مقصود چھُ مسجد پاک بٔنِتھ یِہوٚے۔ اور ابراہیم علیہ السلام نہِ دعا عجیٖبٕے، مےٚ پیوٚو یاد، أسۍ تہِ منٛگان سُہ بار بار۔ ہاں، ربنا، رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعاء۔ رب اجعلنی مقیم الصلاۃ، اے میانہِ خدایہِ، اسہِ بنٲیزِ، ہاں، مےٚ بنٲیزِ نمازِ ہُنٛد قائم کرن وول۔ رب اجعلنی مقیم الصلاۃ ومن ذریتی، بیٚیہِ بنٲیزن میٲنۍ ذریت نماز قائم کرن وٲلۍ۔ ہاں، ومن ذریتی ربنا وتقبل دعاء، اے سانہِ خدایہِ، یہِ سون دعا کیٛاہ کٔرزِ؟ قبول۔ ہماری اس دعا کو قبول کرنا، ہمیں نمازوں کا پابند بنا دینا، نمازوں کا قائم کرنے والا بنانا۔ نماز قائم کرنس منٛز یِوان زٕ ترٛےٚ چیٖز۔ اکھ گٔے نماز پرٕنۍ، بیٛاکھ گٔے قائم کرٕنۍ۔ قائم کرٕنۍ گٔے ہمیشہِ پرٕنۍ، یہِ نہٕ کینٛہہ مٔنٛزۍ پوٚر مٔنٛزۍ نہٕ کینٛہہ، ہمیشہِ پرٕنۍ۔ قائم کرُن معنی گوٚو وقتس پٮ۪ٹھ پرٕنۍ، غٲرِ وقتس پٮ۪ٹھ نہٕ کینٛہہ۔ قائم کرُن گوٚو آدابو مستحباتو، ساروٕے چیٖزن ہٕنٛزِ رعایتہٕ سان پرُن، ادبہٕ سان نماز پرٕنۍ۔ یہِ کیٛاہ گٔے؟ نماز قائم کرٕنۍ۔ رب اجعلنی مقیم الصلاۃ، اے میانہِ خدایہِ، اسہِ بنا، مےٚ بنٲیزِ کیٛاہ؟ نماز قائم کرن وول۔ اللہ تعالیٰ بنٲیِن اسہِ تہِ، پروردگار کٔرِن اسہِ تہِ یہِ صفت عطا، اسہِ بنٲیِن مقیم الصلاۃ، نمازن ہٕنٛدۍ اقامت کرن وٲلۍ، نماز قائم کرن وٲلۍ۔ تو بیت اللہ تعمیٖر کرنس سۭتۍ چھُ دوٚیِم دعا، ربنا واجعلنا مسلمین لک، خدایا، اسہِ بنٲیزِ پنُن تابعدار دۄنوٕنی مٲلۍ پٔتھرن۔ یہِ نہٕ کینٛہہ صرف گرٕ گوٚو تعمیٖر تہٕ بس، مقصود چھُنہٕ یہِ کینٛہہ، مقصود چھُ اتھ منٛز پتہٕ اللہ تبارک و تعالیٰ سٕنٛز بندگی انجام دِنۍ۔ یہِ گوٚژھ تسلسل سان روزُن برقرار، یہِ گوٚژھ نہٕ آسُن کینٛہہ مسجد تو بنا دی شب بھر میں ایماں کی حرارت والوں نے، من اپنا پرانا پاپی ہے، برسوں میں نمازی بن نہ سکا۔ اقبال بڑا اپدیشک ہے، من باتوں میں موہ لیتا ہے، گفتار کا غازی بن تو گیا، کردار کا غازی بن نہ سکا۔ ہاں، مسجد تو بنا دی شب بھر میں ایماں کی حرارت والوں نے، ایمان کی حرارت والیو بنٲو مسجد پاک أکسٕے شبس منٛز۔ من اپنا پرانا پاپی ہے، برسوں میں نمازی بن نہ سکا۔ مگر من چھُ سُہ پرٛون پاپی تیُتھُے، ؤری واد گٔے وُنہِ تہِ چھُنہٕ نٮ۪مٲزۍ بنان۔ یہِ حالت گٔژھ نہٕ آسٕنۍ کینٛہہ۔ اللہ تعالیٰ سُنٛد گرٕ گوٚو تعمیٖر، اَمہِ پتہٕ گٔژھ فِکر آسٕنۍ، خدایا، أسۍ گٔژھۍ بنٕنۍ، ہاں، کیٛاہ؟ یہِ گرٕ آباد کرن وٲلۍ۔ پروردگارا، اسہِ مٲلۍ پٔتھرن بناو پنُن مسلمان، پنُن تابعدار۔ کیٛاہ مزٕ تتھ زندگی منٛز یتھ منٛز نہٕ نٮ۪ماز آسہِ؟ کُس لطف چھُ تتھ زندگی، تتھ جوٲنی، تتھ بُجرس، یتھ منٛز نہٕ خداے سٕنٛز بندگی آسہِ؟ کیسے مزہ آتا ہے لوگوں کو بغیر نماز کے؟ زندگی آمد برائے بندگی، زندگی بے بندگی شرمندگی۔ زندگی چھِ ربن عطا کٔرمٕژ یہِ کمہِ خٲطرٕ؟ بندگی خٲطرٕ۔ بے بندگی زندگی یہ شرمندگی ہے، افسوسٕچ کتھ چھِ اگر بندگی ورٲے زندگی۔ کیا مزہ ہے اس زندگی کا؟ اللہ تعالیٰ پننِس ٹٲٹھِس نبیَس فرماوان، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا۔" یا رسول اللہ، پننٮ۪ن گرٕ والٮ۪ن دِیِو حکم نمازِ ہُنٛد، پانہٕ تہِ روٗزِو قائم کتھ پٮ۪ٹھ؟ "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا لَا نَسْأَلُكَ رِزْقًا۔" أسۍ چھِنہٕ تۄہہِ رزق منٛگان کینٛہہ، اَسہِ دِیِو کمٲیِتھ۔ "نَحْنُ نَرْزُقُكَ"، ہم خود تم کو کیا کریں گے؟ رزق دیں گے۔ رزق دِنہٕ وٲلۍ أسۍ۔ ان اللہ هو الرزاق ذو القوة المتین۔ رزق دِنہٕ وول پروردگار، طاقت وول، قدرت وول رب، وہ رزق دینے والا۔ پانہٕ تہِ روٗزِو نمازِ پٮ۪ٹھ قائم اور پننٮ۪ن اولادن تہِ دِیِو امیُک حکم، پابند کٔرِہُکھ پنٕنۍ اولاد۔ یہِ حضرت عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد چھُ سورہ مریمس منٛز، ہاں، مےٚ چھُ پنٕنۍ ربن دیُتمُت حکم، ہاں، بہٕ روزٕ نماز قائم کران۔ انی عبد اللہ، آتانی الکتاب وجعلنی نبیا وجعلنی مبارکا اینما کنت واوصانی بالصلاة والزکاة ما دمت حیا۔ مےٚ دیُت تٔمۍ پروردگارن حکم نمازِ ہُنٛد، زکاتُک، ما دمت حیا، ییٖتِس کالس بہٕ زِندٕ چھُس۔ نماز پر پابندی ہونی چاہیے۔ اللہ تبارک و تعالیٰ ہن ییٚلہِ گرٕ بناونُک توفیق دیُت، امہِ گرٕچ شان چھِ یہِ کہِ اتھ منٛز یی پابندی سان کیٛاہ کرنہٕ۔ اللہ تعالیٰ ہن چھُ اَسہِ زبردست نسخہٕ عطا کوٚرمُت نماز۔ یہِ نماز چھُ اللہ تبارک و تعالیٰ سُنٛد عظیم احسان۔ اکھ انسان چھُ مختلف بے چینین منٛز آسان، پریشانین منٛز آسان، تھٔکِتھ پھُٹِتھ چھُ یِوان، سُلہِ ؤتھِتھ اللہ تعالیٰ ہس برونٛٹھ کنہِ ترٛووُن ڈٮ۪کہٕ پتھر، پروردگارس منٛگُن پننٮ۪ن حاجاتن ہُنٛد دعا، اوٚش قطرٕ زٕ ترٛٲیِن پتھر۔ اللہ تبارک و تعالیٰ چھُ أمۍ سٕنٛدۍ دُنیا تہِ بناوان بہتر، أمۍ سُنٛد آخرت تہِ۔ اور سُہ سکوٗن چھُ اتھ منٛز، سُہ راحت چھُ اللہ تبارک و تعالیٰ ہن اتھ منٛز تھٲومٕژ۔ اگر دُنیہٕچ سارے نعمتہٕ کرو جمع، وہ اس کا مقابل نہیں کر سکتے۔ نمازِ منٛز اللہ تعالیٰ ہس برونٛٹھ کنہِ پنُن ڈٮ۪کہٕ ترٛاونہٕ سۭتۍ یُس سکوٗن رب عطا کران، دنیا کی کس نعمت میں ہے وہ؟ کتھ چیٖزس منٛز چھُ سُہ لطف؟ مگر کاش اسہِ سۄ نماز نصیب گژھٕنۍ۔ دوستانِ خدا ٲسۍ فرمان، أسۍ ییٚلہِ سجدٕ کران، ایسا لگتا ہے اس اللہ نے پیار کر لیا۔ سمجھان چھِو حض کتھ؟ سُہ لطف چھُ یِوان، سُہ قرار انسان سٕنٛدِس۔ اللہ تبارک و تعالیٰ، نبی علیہ الصلوۃ والسلام ٲسۍ فرمان، جعلت قرۃ عینی فی الصلاۃ، میانٮ۪ن أچھن ہٕنٛز ٹھنڈک آیہِ بناونہٕ کتھ منٛز؟ نمازِ منٛز۔ اللہ تبارک و تعالیٰ ہن بنوو مےٚ ٹھنڈک۔ أسۍ چھِ تکلیف دوٗر کرنہٕ خٲطرٕ، تھکاوٹ دوٗر کرنہٕ خٲطرٕ آرام کران۔ نبی علیہ الصلوۃ والسلام ٲسۍ حضرت بلال رضی اللہ عنہ فرمان، بلال تھٔکۍ سفرس منٛز، نمازِ ذٔریعہٕ واتناو راحت، نمازِ ہٕنٛز بانگ پڑھ، نماز پڑھو، یہِ تھکاوٹ گژھِ سٲرٕے کیٛاہ؟ اس طرح ساری تھکاوٹیں دور ہو جایا کرتی تھی۔ یتھ زندگی منٛز نہٕ نماز کینٛہہ، سۄ زندگی آسٕنۍ تہٕ نہ آسٕنۍ چھِ ہِشی کتھا، اس کا کوئی حاصل نہیں۔ اللہ تبارک و تعالیٰ سۭتۍ راز و نیاز، تنہٲیی منٛز خدایس برونٛٹھ کنہِ آہ و زٲری، اس میں کتنا لطف ہے، اس میں کتنا سکون ہے۔ واقعہ چھُ یہِ کہِ مادی دنیاہس منٛز سارے نعمتہٕ اگر جمع کرو، اللہ کی قسم وہ سکون کہیں نہیں ہے جو دو آنسو اللہ کے سامنے بہانے میں دل کی دنیا جو آباد ہوتی ہے اور اس کی جو تعمیر ہوتی ہے، ایسا سکون دنیا میں کہیں نہیں۔ اللہ تعالیٰ کٔرِن اسہِ نصیب، پروردگار کٔرِن تۄہہِ تہِ عطا، خداے کٔرِن مےٚ تہِ عطا۔ بہرحال، ابراہیم علیہ الصلوۃ والسلام چھُ دعا منگان، وجعلنا مسلمین لک، ربنا وجعلنا مسلمین لک۔ اے سانہِ خدایہِ، اسہِ مٲلۍ پتھرن بناو پنُن فرمانبردار، تابعدار۔ کعبہٕ کوٚر تعمیٖر، وۄنۍ دیٖزِ اتھ منٛز عبادت تہِ انجام دِنُک توفیق۔ اس لیے یتھ محلس چھِ ذمہ دٲری، خدایا، گرٕ بنیو چون مقدس گرٕ بنیو، وۄنۍ تھٲیزِ اسہِ وابستہٕ کتھ سۭتۍ؟ مسجد پاکس سۭتۍ۔ سٲنۍ کانٛہہ نماز گٔژھ نہٕ مسجد پاک ورٲے آسٕنۍ۔ نبی علیہ السلامو فرموو، لا صلاة لجار المسجد الا فی المسجد۔ مسجد ہٕنٛدِس ہمسایس یی نہٕ مسجد ورٲے کُنہِ جایہِ فرض نماز، تٔمِس چھِ پرٕنۍ کتہِ؟ اگرچہ فقہا فرماوان یی، اگر وۄنۍ چھُٹیمٕژ آسہِ، امیُک معنی گوٚو تاکید چھِ اتھ واریاہ زیادٕ کہِ مسجد ہُنٛد ہمسایہِ گٔژھ نماز پرُن کتہِ؟ مسجد پاکس منٛزٕے۔ بہرحال، اکھ چھُ اشارٕ اتھ وجعلنا مسلمین لکس امیُک، دوٚیِم اشارٕ چھُ بیٛاکھ اتھ منٛز، خدایا اسہِ بنٲیزِ فرمانبردار پنُن۔ فرمانبردار معنی گوٚو تابعدار گوٚو ہر معاملس منٛز، صرف نمازٕے یوت نہٕ کینٛہہ، صرف روزٕ کِس حدس تانی نہٕ کینٛہہ، صرف حجس تانی نہٕ کینٛہہ، یِم تہِ چھِ تابعدٲری ہٕنٛدۍ اہم اہم چیٖز۔ خدایا، سٲنۍ سٲرٕے زندگی بناو پنٕنۍ پانس تابعدار، فرمانبردار بناو أسۍ خداے۔ أسۍ آسو مسجد پاکس منٛز، تیٚلہِ تہِ آسو چانٮ۪ن فرمانن مُطٲبق۔ بازر نیرو، تتٮ۪ن تہِ آسو أسۍ چٲنۍ بندٕ۔ أسۍ گژھو کُنہِ جایہِ تہِ، خۄدایا، تتٮ۪ن تہِ گژھِ چٲنۍ تابعدار آسٕنۍ۔ یہِ نہٕ کینٛہہ کہِ صرف مسجد پاکس منٛز آسہِ فرما بردار، نیٚبرٕ کنہِ آسہِ پتہٕ بے حیا، یِتھ کٔنۍ مرضی گژھٮ۪س تِتھ کٔنۍ۔ نہ، نہ، ربنا واجعلنا مسلمین لک، اے سانہِ خۄدایہِ، اسہِ بنٲیزِ مکمل پنُن تابعدار۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ، ایمان والیو، پوٗرٕ پوٗرٕ گٔژھِو دٲخل کتھ منٛز؟ اسلامس منٛز۔ یہِ نہٕ کینٛہہ مسجد پاکس منٛز پٔر نماز، نٮ۪بر درٛاے، تتہِ رٔٹ رِشوت تہِ، تتہِ کھیوٚو سوٗد تہِ، تتہِ کوٚر باقٕے گۄناہ تہِ، باقین چیٖزن منٛز تہِ گٔے مبتلا۔ نا سانہِ خۄدایہِ، اسہِ بنٲیزِ ہمیشہِ کیٛاہ؟ مسلمین لک، اپنا فرما بردار۔ تُہۍ کٔرِو انداز، تعمیٖر چھِ کران کعبہ شریف، کم کم دعا چھِ منٛگان حضرت ابراہیم علی نبینا و علیہ الصلوۃ والسلام امہِ ساتہٕ۔ ترٛیٚیِم دعا چھِ منٛگان، ہاں، یہِ تہِ چھُ بڑٕ اہم۔ ربنا واجعلنا مسلمین لک ومن ذریتنا امۃ مسلمۃ لک۔ سانہِ ذُریت منٛز بنٲیزِ پنٕنۍ تابعدار امت مسلمہ۔ خۄدایا، سانیو اولادو منٛز کٔرزِ تِم پٲدٕ یِم چٲنۍ کیٛاہ آسن؟ تابعدار۔ خۄدایہِ، یِم یتھ کعبس روزن تعمیٖر کران، آباد کران، مسلسل روزن کعبہ شریفس منٛز چٲنۍ بندگی انجام دِوان۔ خۄدایا، سانیو اولادو منٛز کٔرزٮ۪کھ یِتھۍ اولاد۔ گویا اشارٕ چھُ اولادن ہٕنٛز فکر، عیالٕچ فکر تہِ چھِ أتھۍ سۭتۍ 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 ضروٗری کرٕنۍ۔ یہِ مسجد پاک بنے، یہِ گژھِ قیامت کِس صبحس تام روزٕنۍ آباد۔ اتھ خٲطرٕ چھِ ہر رنگٕچ کوٗشش سۭتۍ جٲری تھاوٕنۍ۔ اولادن پٮ۪ٹھ محنت، اولاد گژھن سٲنۍ مُسلمان آسٕنۍ۔ یہِ نہٕ کینٛہہ أسۍ چھِ نماز سجدٕ پران، تہجد تہِ پران، تلاوت تہِ کران، سٲنِس اولادس چھُ، سُہ چھُ کمیونسٹ بنیومُت، سُہ چھُ یونیورسٹی منٛز کٔمِس تام ایتھیسٹس اتھٕ لوٚگمُت، تٔمۍ چھُ تٔمۍ سُنٛد ایمان ژھُنمُت برباد کٔرِتھ۔ نہ نہ، یہِ گوٚژھ نہٕ گژھُن۔ پروردگار، سانٮ۪ن اولادن منٛز تہِ تھٲیزِ کیٛاہ؟ ہاں، یہِ اسلامُک تابعدٲری ہُنٛد یہِ بہار ہٲیزِ ہمیشہِ۔ خدایا، یہِ تھٲیزِ برقرار۔ ومن ذریتنا امۃ مسلمۃ لک۔ نبی علیہ الصلوۃ والسلام فرمو، مروا اولادکم بالصلاۃ وهم ابناء سبع سنین۔ یُتھُے اولاد گژھِ نو کوٗر یا لڑکہٕ یا لڑکی، یُتھُے یِم 7 وُہٕرۍ گژھن، 7 وُہرِس تام چھُنہٕ یِمن کِہیٖنۍ وَنُن۔ 7 وُہٕرۍ گٔے، یِمن دِیِو حُکُم نٮ۪مازِ ہُنٛد۔ کَمیُک؟ یِم پرنٲیہُکھ نٮ۪ماز، 7 وُہٕرۍ بچہِ بنٲیُکھ عادی، مٔنٛزۍ ترٛایَن مہ ؤنِہُکھ کِہیٖنۍ، مگر پرنٲیہُکھ۔ 10 وُہٕرۍ گٔے، وۄنۍ بنٲیُکھ یِم پابنٛد۔ اَمہِ پتہٕ اگر یِمو کانٛہہ نٮ۪ماز ترٛٲو، واضربوهم علیہا وهم ابناء 10، 10 وُہٕرۍ گٔے، اگر یِم کوتٲہی کرن، یِمن لٲیِو اَتھ پٮ۪ٹھ لٲیِو۔ 10 وُہٕرۍ بنٲیُکھ یِم پابنٛد، تاکہِ یِم یُتھُے بلوغتس منٛز قدم ترٛایَن، یِم گٔژھۍ نٮ۪مازِ ہِنٛدۍ گۄڈٕ پٮ۪ٹھَے پابنٛد آسٕنۍ بنیمٕتۍ۔ اَسہِ چھِ بدقسمتی، بچہِ چھُ آسان 7 وُہُر گژھنَے، تٔمِس چھُ تیوٗت بوٚڑ کِتاب بیگ آسان ایزان، تٔمِس چھَنہٕ بِچٲرِس کُنہِ سُم فُرصتٕے آسان۔ پتہٕ یپٲرۍ چھِ أسۍ دیٖن کِس معاملس منٛز سمجھان، أمِس چھُنہٕ کینٛہہ، برونٛہہ کُن پرِ پتہٕ نٮ۪مازِ سجدٕ۔ بالغ گوٚو، یُتھُے سُہ بُتھ پھیُر گوٚو، وۄنۍ دپان، یہِ نہ حظ پران نٮ۪مازٕے، یہِ چھُنہٕ ماننٕے، پنٕنۍ کِنۍ چھُس حظ بہٕ، یہ ایسا کبھی نہیں ہوتا۔ اگر کانٛہہ انسان کُل تھایہِ ٹھٲسِتھ اوتٮ۪ن ژوٗنٛٹھۍ کُل، پتہٕ دپہِ، مےٚ گٔے اتھ، مےٚ رُیو یہِ، اتھ درٛاے نہٕ میوٕ، اتھ چھُ پٮ۪وان گۄڈٕ پٮ۪ٹھ کیٛاہ کرٕنۍ؟ میوٕ دِنس تام چھُ اتھ پوٗرٕ پرٛٮ۪تھ ساتہٕ واتُن، ادے دی پتہٕ یہِ موقعس پٮ۪ٹھ کیٛاہ؟ میوٕ۔ یہِ نہٕ کینٛہہ کہِ یہِ آو، بہار آو، ژوٗنٛٹھۍ نیرٕنۍ چھِ تیار، أکۍ انسانن رُو کُل، ہتہٕ حظ مےٚ رُیو، یتھ چھُنہٕ میوٕ نیران، ایسا کبھی نہیں ہوتا۔ تتھ چھُ پٮ۪وان گۄڈٕ پٮ۪ٹھے تِمن چیٖزن رعایت تھاوٕنۍ۔ پننِس بچس چھُ ابتدا پٮ۪ٹھے نبی سٕنٛدِ فرمان مُطٲبق 7 وُہرِس تاکیٖد اور 10 وُہرِس پٮ۪ٹھ پِٹٲے کرٕنۍ۔ تُہۍ وٕچھِو، ماحول چھُنہٕ کرنُے کینٛہہ ضروٗرت، کانٛہہ مسلہٕ چھُنہٕ۔ پانہٕ آسہِ مول موج پابنٛد اور اتھ اصوٗلس پٮ۪ٹھ کرِ عمل۔ ہرگز ایسا نہیں ہو سکتا کہ اولاد بنہِ نہٕ نمازِ گُزار، سوالٕے چھُنہٕ پٲدٕ سپدان۔ تِمنٕے گرن منٛز چھِ بے نمٲزۍ اولاد، ییٚتہِ یہِ عمر گٔے، ہیوٚر کھٔتۍ، بلوغتس پٮ۪ٹھ وٲتۍ اور نمازِ ہُنٛد ماحول نہ چھُ مٲلِس ماجہِ پانس، نہ چھُ زانٛہہ امِچ کانٛہہ کوٗشش کٔرمٕژ، اچانک چھنہٕ پتہٕ تبدیٖلی گژھان کینٛہہ۔ اس لیے اولادن ہٕنٛز ذمہٕ دٲری تہِ چھِ اَسہِ۔ اولادن مسجد پاکس سۭتۍ، قرآنِ پاکس سۭتۍ، یِمن دیٖگر چیٖزن سۭتۍ تِم وابستہٕ کرٕنۍ۔ بڑٕ اہم ذمہٕ دٲری چھِ۔ مستقبلس منٛز چھِ دۄہ کھۄتہٕ دۄہ تبٲہی پکان تیزی سان۔ اگر نہٕ پننٮ۪ن اولادن ہٕنٛز فکر کرو، اللہ تبارک و تعالیٰ کٔرِن رحم، کتھ فتنس منٛز گژھن مبتلا، کمہِ گمرٲہی ہٕنٛدۍ شکار گژھن۔ أکِس پٮ۪ٹھ اکھ گمرٲہی چھِ، ژۄپٲرۍ چھُ گمرٲہیو نال وولمُت۔ علماء تھٔکۍ فتنہٕ رُکاوان رُکاوان۔ ہاں، گوہر شاہی فتنہٕ چھُ اکھ، جاوید غامدی فتنہٕ چھُ بیٛاکھ، کمیونسٹن ہُنٛد فتنہٕ چھُ بیٛاکھ۔ تِم تِم فتنہٕ چھِ، ہر جایہِ چھُ باسان لیبل بڑٕ شاندار، مگر وٕچھان چھِ تِم، تِم چھِ سٲری دیٖن بیزٲری ہٕنٛدۍ تحریٖکات، یِم نوجوانن تیزی سان دیٖنہٕ نِش چھِ بیزار کران۔ اس لیے گۄڈٕ پٮ۪ٹھَے چھِ پننٮ۪ن اولادن ہٕنٛز فکر کرٕنۍ ضروٗری۔ ابراہیم علیہ الصلوۃ والسلام چھِ یِم دعا کران مٲلۍ پتھر، ہاں، "ومن ذریتنا امة مسلمة لک"۔ خدایا، سانہِ ذُریت منٛز بنٲیزِ امة مسلمة، اکھ تابعدار جماعت، یِم چٲنۍ تابعدار آسن۔ خدایا، یِم کٔرزِ پٲدٕ۔ امِچ فکر کرٕنۍ تہِ چھِ مٲلِس ماجہِ انتہٲیی ضروٗری۔ اللہ تعالیٰ دِیِن پننٮ۪ن بچن سۭتۍ انصاف کرنُک توفیق۔ ظُلم چھُ تِمن بچن پٮ۪ٹھ گژھان انتہٲیی، یِمن سارے تعلیٖم آیہِ دِنہٕ خداے تہٕ خداے سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہُنٛد تعارف آوُکھ نہٕ کرناونہٕ، تِمن ہٕنٛز معرفت آیکھ نہٕ پٲدٕ کرنہٕ کِہیٖنۍ۔ ظٲلِم چھُ، ڈاکوٗ چھُ سُہ مول موج، ییٚمۍ پنٕنۍ بچہِ بے یارو مددگار کٔرۍ دہری اور کمیونسٹ اساتذن حوالہٕ، تِمن نہٕ کانٛہہ تربیت، یِم کتھ وادی منٛز گژھن ہلاک، مٲلِس ماجہِ چھنہٕ امِچ فکر کِہیٖنۍ۔ یہِ چھُنہٕ انداز یہِ کوٗتاہ جُرمِ عظیٖم۔ روزِ قیامت ترٛایہِ یِہوٚے اولاد نالس تھپھ۔ مےٚ کیٛاہ کریوتھ ژےٚ؟ بہٕ کتھ تاونس لوگتھس؟ بہٕ کمن اساتذہن کوٚرتھس ژےٚ حوالہٕ؟ یِمو مےٚ کۄس وتھ ہٲو، یِمو بہٕ امہِ دیٖنہٕ نِش یوٗت زیادٕ دوٗر کوٚرُس؟ بہرحال، ابراہیم علیہ الصلوۃ والسلام چھِ یہِ دعا کران امہِ ساتہٕ، "ومن ذریتنا امة مسلمة لک"، سانہِ ذُریت منٛز بنٲیزِ سۄ اُمت یۄس چٲنۍ تابعدار آسہِ، چٲنۍ فرما بردار آسہِ۔ یہِ فضا ییٚلہِ روزِ قٲیِم سانٮ۪ن مسجد پاکن منٛز، سانٮ۪ن گرن منٛز، انشاءاللہ ماحول تبدیل گژھنس چھُنہٕ ٹایم لگان کینٛہہ۔ اسہِ گوٚو دیٖنی تعلیٖمات درٛاے گرو منٛز نٮ۪بر، بے دیٖنی آیہِ۔ نتیٖجہٕ چھُ وٕنکٮ۪ن ژۄپٲرۍ نوجوانن ہٕنٛدۍ، 40 40 وُہٕرۍ، 50 50 وُہٕرۍ نوجوان چھِ۔ ہاں، نتیٖجہٕ چھُ یہِ کہِ قرآنِ پاک چھِنہٕ ناظرہ تہِ ہٮ۪کان پٔرِتھ کِہیٖنۍ۔ یہِ گوٚژھ یکسر تبدیٖل گژھُن۔ کانٛہہ بچہِ گوٚژھ نہٕ سُہ روزُن ییٚمِس نہٕ دیٖنٕکۍ بُنیادات یِن فراہم کرنہٕ۔ تٔمِس خٲطرٕ اُستاد سُنٛد انتظام، محلس منٛز درسگاہُک انتظام، یُس دُنیا پرنٲوہُن تُہۍ کوٗتاہ پرنٲوہُن، مگر یہِ نظام گوٚژھ تٔمِس سۭتۍ سۭتۍ آسُن۔ سُہ گوٚژھ ہر جایہِ آسُن، سُہ یوٚتن تہِ واتہِ، سُہ گوٚژھ آسُن اُمتی حضرت محمد رسول اللہ صلی اللہ۔ سُہ کلچر گوٚژھ وۄنۍ ختم گژھُن۔ بچس ترٛایکھ سارے ذمہٕ دٲری، مگر دیٖنہٕ نِش تھووُکھ بے خبر۔ یہِ گوٚژھ نہٕ سٲنِس معاشرس منٛز روزُن۔ الحمدللہ، انتظامات چھِ ژۄپٲرۍ، یا انتظامات چھِ کرٕنۍ آسان۔ یہِ چھِ ذمہٕ دٲری ہر مٲلِس ماجہِ۔ یہِ ژونٛگ گوٚژھ روزُن دزوُن۔ نبی علیہ الصلوۃ والسلامن ہُنٛد اوٚنمُت یہِ دیٖن، یہِ گوٚژھ روزُن قیامت تک یِتھَے کٔنۍ روشن، یِتھ کٔنۍ یہِ حضرات صحابہ، تابعیٖنو، تبع تابعیٖنو اور پٔتمیو اسلافو پننہِ خوٗنہٕ سۭتۍ روشن کوٚر۔ یہِ گوٚژھ یِتھَے کٔنۍ روزُن، اَمِچ تازگی پرٛٮ۪تھ ساتہٕ۔ یہِ چھِ ذمہٕ دٲری۔ تو ابراہیم علیہ الصلوۃ والسلام چھِ اَمے موٗجوٗب اولادن ہٕنٛدِ خٲطرٕ تہِ دعا کران، "ومن ذریتنا امة مسلمة لک"۔ سانہِ ذُریت منٛز بنٲیزِ اکھ جماعت اولادن ہٕنٛز، یِم چٲنۍ فرما بردار آسہِ، "امة مسلمة لک وارنا مناسکنا وتب علینا انک انت التواب الرحیم"۔ اے خداے، اسہِ ہیٚچھناو تہٕ حجٕکۍ احکام تہِ۔ کیٛاہ ہیٚچھناو؟ یہِ کعبہٕ چھِ بناوُن، اتھ چھُ حج کرُن، تہِ تہِ ہیٚچھناو کعبس کِتھ کٔنۍ چھُ حج کرُن۔ "وتب علینا"، بیٚیہِ کٔرۍ زِ اَسہِ پٮ۪ٹھ توبٕچ نظر، رحمتٕچ نظر، رحمت سان گژھِ متوجہ۔ "انک انت التواب الرحیم"، ژٕ چھُکھ بوٚڑ توبہٕ قبوٗل کرن وول، بڑٕ مہربان خداے، اَسہِ پٮ۪ٹھ گٔژھۍ زِ رحمتہٕ سان متوجہ۔ کعبہٕ تعمیٖر کرُن، اتھ منٛز کیٛاہ توبہٕ کرُن؟ اتھ منٛز کیٛاہ توبُک دُعا منٛگُن؟ تعمیٖر کیٛاہ کرُن؟ کعبہٕ تعمیٖر کرُن چھُنہٕ سہل۔ خداے سُنٛد یہِ عظیٖم گرٕ، امہِ ساتہٕ کیٛازِ توبہٕ؟ "وتب علینا"، اَسہِ کٔرۍ زِ توبہٕ قبوٗل۔ ایمان وٲلۍ سٕنٛز شان چھِ یِہوٚے۔ ایمان وول چھُ کانٛہہ تہِ چیٖز کران، خبر کوتاہی ما گٔے، خبر یہِ گوٚو نہٕ خداے سٕنٛدِ مرضی مُطٲبِق، تٕہنٛدِ شانہٕ مُطٲبِق کتہِ گژھِ۔ خداے، اتھ منٛز یِم کوتاہی آسن گٔمژٕ، تِم کٔرۍ زِ۔ حٲرٲنی چھِ گژھان، نبی علیہ الصلوۃ والسلام یُتھُے سلام ٲسۍ پھِران، صحابہٕ صٲب فرمان، تِم ٲسۍ وَنان ترٛیٚیہِ لَٹہِ، "استغفر اللہ، استغفر اللہ، استغفر اللہ۔" چھِنہ أسۍ تہِ پَران؟ تہٕ سوال یہِ کہِ گۄناہ کوٚرکھا نٮ۪ماز پٔرٕکھ؟ ہاں، نٮ۪مازے پٔر، یہِ گوٚوا گۄناہ؟ نٮ۪ماز چھَنہ عبادت، مگر سلام پھِرُکھ گۄڈٕنٮ۪تھ کیٛاہ وَنان؟ استغفر اللہ، استغفر اللہ۔ خدایا، ییٚمہِ اندازٕچ یہِ نٮ۪ماز ٲس پَرٕنۍ، تہِ ہیٚچ نہٕ گٔژھِتھ، اَتھ منٛز یِم کوتٲہی گٔے، خدایا، تِم کٔرۍ زِ کیٛاہ؟ معاف۔ قرآن پاکس منٛز چھِ ایمان والٮ۪ن ہٕنٛدۍ یِمے صفات۔ اللہ تبارک و تعالیٰ فرماوان، "ان المتقین فی جنات و عیون"، متقین آسن جناتن منٛز، باغاتن منٛز، رب سٕنٛدِس تعمیٖر کردہ جنتس منٛز، "آخذین ما آتاہم ربہم"، یہِ ربن تِمن دِوان آسہِ انعام، اس کو لے رہے ہوں گے۔ "آخذین ما آتاہم ربہم انہم کانوا قبل ذلک محسنین"، یِم ٲسۍ دُنیاہس منٛزٕے نیکوکار، یِہنٛز نیکی ٲس زبردست۔ کیٛاہ ٲسٕکھ نیکی؟ "کانوا قلیلا من اللیل ما یہجعون"، راتس ٲسۍ یِم کمٕے آرام کران، عبادت ٲسۍ انجام دِوان۔ "وبالاسحار هم یستغفرون"، پتہٕ ٲسۍ سحرن کران خدایس کیٛاہ؟ استغفار، معٲفی منٛگان پننٮ۪ن گۄناہن۔ یہِ چھُ انداز عبادت انجام دِتھ، کانٛہہ تہِ نیک کٲم کٔرِتھ گوٚژھ مُسلمان سٕنٛز شان آسٕنۍ یہِ کہِ سُہ گوٚژھ اللہ تبارک و تعالیٰ ہس کُن توبہٕ کِس اندازس منٛز مائل گژھُن۔ اللہ تبارک و تعالیٰ ہس یہِ ونُن، "سبحانک ما عبدناک حق عبادتک"، خدایا، یِتھ کٔنۍ چانہِ عبادتُک حق چھُ، اسہِ ہیوٚک نہٕ سُہ ادا کٔرِتھ۔ چٲنۍ ذات چھِ پاک، اسہِ کٔرٕے نہٕ ژےٚ تِتھ کٔنۍ عبادت، یِتھ کٔنۍ ژےٚ عبادت شُبہی سانہِ پروردگار۔ اس لیے کعبہ شریف تعمیٖر کرنہٕ پتہٕ چھِ ابراہیم علیہ الصلوۃ والسلام دعا کران یہِ، "وتب علینا انک انت التواب الرحیم"۔ اسہِ پٮ۪ٹھ گٔژھۍ زِ توبہٕ سان، رحمتہٕ سان متوجہ۔ بلا شبہ چھُکھ ژٕ بوٚڑ توبہٕ قبول کرن وول، بوٚڑ مہربان۔ یِم چھِ دعا ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ۔ ٲخری اور لاسٹ دعا یُس ابراہیم علیہ الصلوۃ والسلامو کوٚر، سُہ تہِ چھُ ذرا عجیٖبٕے اندازُک دعا۔ یِم چھِ دعا کران، "ربنا وابعث فیہم رسولا منہم"۔ خدایا، یُس وۄنۍ یِم اولاد ییٚتٮ۪ن آباد گژھن مکہ مکرمس منٛز، سمن یہِ میٲنۍ امت مسلمہ ییٚتٮ۪ن، "وابعث فیہم رسولا منہم"، یِمن منٛز کٔرۍزٮ۪ن مبعوث یِموٕے منٛز اکھ رسول، یِمن سوٗزِ پیغمبر پگاہ یِموٕے منٛز، "یتلو علیہم آیاتک ویزکیہم، یتلو علیہم آیاتک ویعلمہم الکتاب والحکمت ویزکیہم"، یُس یِمن چانہِ کتابہِ ہٕنٛز آیات تلاوت کرِ۔ کیٛاہ بوزنایکھ؟ ہاں، چانہِ آیات بوزنایکھ، اور "ویعلمہم الکتاب والحکمہ"، کتاب ہیٚچھنایکھ اور حکمت ہیٚچھنایکھ، دانٲیی ہیٚچھنایکھ، "ویزکیہم"، یِمن کرِ پاک تہٕ صاف، کفریہ، شرکیہ اور ساروی گندگیو نِش کرٮ۪کھ پاک۔ خدایا، تیُتھ پیغمبر سوٗزِ کمن منٛز؟ تُہۍ چھِوا سمجھان؟ نبی علیہ الصلوۃ والسلام فرماوان، سُہ دعا چھُسو بٕے۔ سُہ، بہٕ چھُس ابراہیم علیہ السلامُن سُہ دعا، یہِ دعا چھُسو بٕے۔ یعنی تتھ ذُریتس منٛز یُس رسول آو سوزنہٕ، سُہ کُس چھُ؟ نبی علیہ السلام فرماوان، "میں ابراہیم کی وہ دعا ہوں جو انہوں نے اس وقت مانگی تھی جس وقت وہ کعبہ کو تعمیر کر رہے تھے۔" تمے دعا مطٲبق سوٗزُس بہٕ پروردگارن، یتلو، یِمے اوصاف ہٮ۪تھ، "یتلو علیہم آیاتک ویعلمہم الکتاب والحکمت ویزکیہم۔" نبی علیہ السلام ٲسۍ فرمان، "میں ابراہیم کی دعا، عیسیٰ کی بشارت ہوں۔" عیسیٰ علیہ السلام ٲسۍ پننِس قومس دِوان بشارت، "ومبشرا برسول یأتی من بعد اسمہ احمد۔" بہٕ چھُسو تۄہہِ دِوان بشارت أکِس عظیم الشان پیغمبر سٕنٛز، یِم مےٚ پتہٕ انن تشریف، نامِ مبارک کیٛاہ آسٮ۪کھ؟ احمد صلی اللہ علیہ وسلم۔ تِم ٲسۍ دِوان بشارت زندگی منٛز حضرت عیسیٰ علیہ الصلوۃ والسلام۔ حضرت عیسیٰ علیہ الصلوۃ والسلام چھِ کیٛاہ کران؟ بشارت دِوان کمن ہٕنٛز؟ حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ حضرت عیسیٰ علیہ الصلوۃ والسلام، یِم چھِ انبیاء بنی اسرائیلن ہٕنٛدۍ خاتم۔ ذرا توجہ تھٲیِو مےٚ کُن۔ کمن ہٕنٛدۍ؟ انبیاء بنی اسرائیلو منٛز یِم ٲخری پیغمبر ٲسۍ، تِم کٕم ٲسۍ؟ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ حضرت عیسیٰ علیہ الصلوۃ والسلامن ٲس خاص ذمہٕ دٲری اکھ، خداے سٕنٛز وحدانیت وغیرہ، تِم یِم چیٖز پیغمبرن ہُنٛد سارنٕے ہُنٛد اصوٗل ٲسۍ۔ بیٚیہِ ٲس تِمن خاص ذمہٕ دٲری کائناتس منٛز بناین فضا وۄنۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن متعلق کرن کائناتس وۄنۍ روشناس، تِم چھِ عنقریب تشریف انن وٲلۍ۔ چنانچہ عیسیٰ علیہ السلامو پتہٕ تقریباً 550 ؤری اوٚن تشریف کٕم؟ حضرت رسول اللہ۔ اتھ درمیانس منٛز چھُنہٕ کٕہٕنۍ تہِ پیغمبر، امہِ پتہٕ چھِ براہ راست حضرت رسول اللہ۔ عیسیٰ علیہ السلامن ٲس یہِ ذمہٕ دٲری، قرآنِ پاکٕے ونان، "وَإِذْ قَالَ عِيسَى ابْنُ مَرْيَمَ يَا بَنِي إِسْرَائِيلَ"۔ سُہ وقت کٔرِو یاد ییٚلہِ عیسیٰ علیہ السلامو ووٚن، اے بنی اسرائیل، "إِنِّي رَسُولُ اللَّهِ إِلَيْكُمْ"، بہٕ چھُس تۄہہِ کُن خۄداے سُنٛد رسول، "مُصَدِّقًا لِمَا بَيْنَ يَدَيَّ مِنَ التَّوْرَاةِ"۔ پتھ کُن یۄس موسیٰ علیہ السلامس تورات گٔے، بہٕ چھُس تتھ تصدیق کران، سۄ ٲس خۄداے سٕنٛز کِتاب، بہٕ تہِ چھُس تمہِ کِتابہِ مُطٲبِق آمُت شریعت ہٮ۪تھ، مگر "وَمُبَشِّرًا بِرَسُولٍ"، بہٕ چھُسو أکِس رسول سٕنٛز بشارت تۄہہِ دِوان، عظیم الشان پیغمبر آسن، "یأتی من بعدی"، یِم مےٚ پتہٕ تشریف انن، "اسمہ احمد"، نام مبارک آسٮ۪کھ کیٛاہ؟ احمد صلی اللہ علیہ وسلم۔ حضرت عیسیٰ علیہ السلامن ہٕنٛدِس ہر وعظس منٛز اوس تقریباً آسان سۭتۍ کیٛاہ؟ نبی علیہ السلامن ہٕنٛز بشارت۔ کرسچنو کٔڑۍ تِم چُن چُن کر نٮ۪بر۔ واریاہ کوٗشِش کٔرٕکھ، یہِ گوٚژھ نیرُن نٮ۪برٕے، یہِ گوٚژھ نہٕ روزنُے، مگر کڑِہن کۭتِس؟ مثال چھِ، ییٚلہِ أسۍ کُنہِ جایہِ آسان سُہ کچھ کھوٚتمُت گُتوٗل، پتہٕ اگر خبر کۭژاہ تہِ محنت کرو، کینٛہہ نتہٕ کینٛہہ چھُ روزان۔ چھِنہ امہِ قٕسمٕکۍ چھِ دُنیہٕکۍ مثال یِوان۔ یِم کۭتِس ہٹایہِ ہن، کۭتِس کرِ ہن یِم، کیٛاہ ونان یہِ، تغیر تبدل۔ یِم عیسایو کٔر کٲم، یِمن انجیلن منٛز صاف چھُ وٕنکٮ۪ن تہِ بشارت، تِم کرکھ رِجیکٹ۔ تِم کیٛاہ کرکھ؟ دوٚپُکھ، تِم چھِنہٕ قابلِ اعتبارٕے۔ واریاہ انجیل آیہِ لیکھنہٕ عیسیٰ علیہ السلامو پتہٕ، یِمن منٛز صراحتاً نبی علیہ السلامن ہُنٛد ذکرِ خیر اوس، تِمن دوٚپُکھ، یِم چھِنہٕ کلیسا اور یِمو چرچن ژھُن یِم، پوپن ژھٕنۍ یِم ختم کٔرِتھ، یِم چلن نہٕ وۄنۍ کِہیٖنۍ، یِم چھِ ناقابلِ اعتبار۔ تِموٕے انجیلو منٛز چھُ اکھ انجیلِ برناباس۔ کیٛاہ چھُ؟ 325۔ نبی علیہ السلام زٲے، یتھ عیسوی تٲریخ مُطٲبق 571 غالباً، 571۔ تو 325، یہِ چھُنہ امہِ برونٛہہ، وُنہِ چھُ نبی علیہ السلامن ؤری واد، ہتہٕ بٔدی ؤری دُنیاہس منٛز تشریف اننس۔ ویٹیکانس منٛز کٔر تِمو کانفرنس اکھ تِہنٛدیو عٲلمو۔ تتھ کانفرنسہِ منٛز دِژٕکھ قرار، کم کم انجیل چھِ أسۍ رِجیکٹ کران، تتھ منٛز کٔرٕکھ یہِ انجیلِ برناباس تہِ رِجیکٹ۔ مٔنٛزۍ اوس وۄتھان کانٛہہ، سُہ اوس یِم انجیل پران، عیسایتس منٛز اوس ہٮ۪وان سُدھار یُن، یِم ٲسۍ نِوان بیٛاکھ کانفرنس کٔرِتھ۔ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ تشریف آوری برونٛٹھ 75 ؤری کٔر یِمو بیٛاکھ۔ تتھ منٛز کٔڑٕکھ بیٚیہِ ناو دِتھ یہِ انجیلِ برناباس نٮ۪بر۔ کیٛاہ کٔڑٕکھ؟ ہے، یِم چھِ غٲر معتبر کِتاب، یہِ چھَنہٕ عیسایتٕچ، یَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ اعتماد۔ مگر اَمیُک نُسخہٕ چھُ چلان، پوپس چھُ لایبریری منٛز اَمیُک نُسخہٕ۔ غالباً 1825، أتھۍ 30س آس پاس سیٚدیو پادٕرۍ اکھ پوپ سٕنٛدِ لایبریری منٛز، اَتہِ گوٚو پران پران، أمِس پیٚیہِ انجیلِ برناباسس نظر۔ ییٚلہِ تُجِن یہِ پوٚرُن، یہِ چھُ 100% رلان قرآنِ پاک کٮ۪ن مضامینن سۭتۍ۔ اتھ منٛز چھُ صاف لفظن منٛز لیکھِتھ، عیسیٰ علیہ السلام ونان پننٮ۪ن شاگردن، حواریین، پننٮ۪ن صحابن، دپان چھُکھ، اگر بہٕ تٔمِس پیغمبرِ آخر الزمان، اگر مےٚ تِم دیہن نا بوٗٹس فیٖتہٕ لاگنہٕ، میانہِ خٲطرٕ ٲس بٔڑ سعادت سۄے۔ اگر مےٚ تِم دیہن کیٛاہ؟ نعلینِ مبارکن فیٖتہٕ لاگنہٕ، مےٚ ٲس سۄ سعادت۔ مےٚ وُچھ تہٕ مےٚ گوٚو تِمن سۭتۍ مُلاقات، بہٕ کیٛاہ وَنہو تۄہہِ تِم کیٛاہ چھِ؟ چھِ کران یِتھَے کٔنۍ بیان کم حضرت۔ مےٚ چھِ الحمدللہ انجیلِ برناباس سٲرٕے پٔرمٕژ۔ پٔرِتھ چھُ اِنسان دَپان، یہِ چھُ سۄ۔ ییٚلہِ أمۍ پادٕرۍ نٮ۪بر کٔڑ، أمۍ کوٚر اَتھ فوراً اِنگلِش پٲٹھۍ ترجمہٕ، دُنیاہَس منٛز پھٔہلیو انجیلِ برناباس۔ تَتہِ پٮ۪ٹھ گوٚو اُردو ٹرانسلیشن تہٕ سٲرسٕے دُنیاہَس منٛز آیہِ یہِ۔ حٲران گوٚو دُنیا۔ عیسایَن ییٚلہِ چلیو نہٕ کِہیٖنۍ، دوٚپُکھ، ہو، یہِ چھِ کٔمۍ تام مُسلمانَن لیٚچھمٕژ۔ یہِ چھِ لیٚچھمٕژ کٔمۍ تام؟ انجیل لیٚکھ کُس؟ مُسلمان۔ مگر اوسمُت چھُ مٲہِر سُہ، یہِ تہِ چھِ وَنان، سُہ چھُ زبردست مٲہِر اوسمُت انجیلن پٮ۪ٹھ، لیٚچھمٕژ چھَنہٕ تَمہِ آیہِ باسنٕے چھَنہٕ، مگر کیٛاہ وَنان چھُ یہِ کُس تام مُسلمانَن کٔمۍ تام لیٚچھمٕژ۔ کٔڑ کٔمۍ پوپ سٕنٛدِ کُتُب خانہٕ منٛز؟ عیٖسٲے پادری۔ سُہ بَنیو پانہٕ مُسلمان، دُنیا کَرنو روشناس اَمہِ انجیل ذٔریعہٕ۔ بہرحال، چلو، یہِ چھِ یِم رِجیکٹ مانان۔ یۄس انجیل ژور چھِ مانان عیٖسٲے، انجیل یوحنا، لوقا، مرقس، متا، یِم ژور انجیل چھِ مانان۔ وٕنکٮ۪ن چھِ یِم عہد نامہ، کیٛاہ وَنان یہِ، جدیٖد تہٕ عہد نامہ قدیٖم یُس یِم چھپاوان چھِ وٕنکیٚن، تہٕ کٔشیٖرِ منٛز چھِ یِم واریاہ یِم انجیٖل تقسیٖم کران کٲشرٮ۪ن اَن پَڑھن، یِمن کیٛاہ وَنان، دیٖن نِش بے خبر اِنسانن کران تقسیٖم۔ تَتھ انجیٖلِ یوحناہَس منٛز چھُ لیکھِتھ، باب نمبر 14 منٛز، بیٚیہِ چھُ تَتھ تھوٚمُت گول کٔرِتھ، تَتٮ۪ن نِشانات بنٲیِتھ۔ تَتھ منٛز لیکھِتھ، عیسیٰ علیہ السلام وَنان پننٮ۪ن یِمن حوارین، "میرا جانا ہی بہتر ہے، میں نہیں جاؤں گا تو وہ دنیا کا سردار نہیں آئے گا۔ وہ آئے گا تو میرے بارے میں ساری غلط فہمیاں دور کرے گا۔ وہ جب آئے گا تو ابد تک تمہارے ساتھ رہے گا۔ وہ اپنی طرف سے کچھ نہیں کہے گا، جو خدا اس کے منہ میں ڈالے گا وہی کہے گا۔" مطلب، یہ تو قرآن کی آیت کا ترجمہ ہے، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" تِم ونن نہٕ پننہِ طرفہٕ۔ بیٛاینی چھِ یِمے چیٖز، کۭتیاہن کرِہن تِم صاف حضرت نبی علیہ الصلوۃ والسلامن متعلق، کۭتیاہ چیٖز کرِہن تِم دوٗر، تحریفاتو باوجوٗد تہِ چھِ وضاحت سان پیشن گویی حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز موٗجوٗد۔ یہِ پیٚیہِ مےٚ کتھ یتھ پٮ۪ٹھ ضمناً یاد، اصلی اوس ابراہیم علیہ السلامن ہُنٛد دعا چلان۔ نبی علیہ السلام فرمو، "میں عیسیٰ کی دعا بشارت ہوں، عیسیٰ کی بشارت اور ابراہیم علیہ الصلوۃ والسلام کی وہ دعا ہوں، اور میری ماں کا وہ خواب ہوں جو انہوں نے بچپن میں میری ولادت کے وقت دیکھا تھا۔" یُتھُے تولد سپدے نبی علیہ الصلوۃ والسلام، روشنی اکھ درٛاے، مُلکِ شامٕکۍ محلات گٔے سٲری روشن حضرت آمنہ ہس برونٛٹھ کنہِ۔ "میں اپنی ماں کا وہ خواب ہوں جو انہوں نے اس وقت دیکھا تھا۔" تو یہِ دعا گوٚو کٕہٕنٛدِس حقس منٛز قبوٗل؟ حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس شانس منٛز۔ یہِ چھِ ابراہیم علیہ السلام تعمیٖرِ بیت اللہ وِزِ یہِ دعا تہِ کران۔ ذرا غور کٔرِو، مسجد پاک بنے۔ اشارٕ چھُ یہِ کہِ مسجد چھنہٕ پننِس مقصدس منٛز کامیاب تیُت کال کینٛہہ، یوٚت کال نہٕ اتھ نبی سٕنٛدۍ یہِ تعلیٖمات سۭتۍ آسن۔ سمجھان چھِو حض؟ یوٚت کال نہٕ اتھ منٛز یتلو علیہم آیاتک ویعلمہم الکتاب والحکمہ ویزکیہم، یِم چیٖز یوٚت کال نہٕ بیت اللہ سۭتۍ آسن، امیُک مقصوٗد گژھِ نہٕ مُکمل تیُت کال کینٛہہ۔ لہذا مسجد پاک گٔے تعمیٖر، اتھ سۭتۍ گژھِ آسُن مکتبُک تہِ درسگاہُک تہِ نظم انتظام، یتھ منٛز تلاوتِ آیات آسہِ اور پننہِ الگ الگ حیثیت مطٲبق یوٗتاہ رب صلاحیت دی، دۄہ کھۄتہٕ دۄہ ترقی، تلاوتِ آیات، تلاوتِ احادیث، حدیث پاکٕچ تعلیٖم، قرآنِ پاکٕچ کیٛاہ ونان یہِ، امہِ کٮ۪ن آیاتن ہُنٛد، مضامیٖنن ہُنٛد گوٚژھ آسُن کینٛہہ نتہٕ کینٛہہ ذِکر۔ مسجد پاک واتہِ پننِس پایہِ تکمیٖلس تیٚلہِ۔ خبر تۄہہِ آیوا سمجھ یِم ابراہیم علیہ السلام نٮ۪ن دُعاہن منٛز تعمیٖرِ مسجد وِزِ کم کم چیٖز گژھن ذہنس منٛز آسٕنۍ؟ یِم چھِ سورُے پیغام ہٮ۪تھ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدۍ یِم دُعا۔ اتھ منٛز چھِ گویا یِم سٲری چیٖز موٗجوٗد۔ لہذا مسجد پاک بنے، اتھ سۭتۍ گژھِ ضروٗری درسگاہُک تہِ نظم آسُن محلس منٛز، گامس منٛز، جایہِ جایہِ۔ گامُک کانٛہہ تہِ بچہٕ گوٚژھ نہٕ روزُن یُس قرآنِ پاک نِش، نبی علیہ الصلوۃ والسلامن ہٕنٛدِ تعلیٖماتو نِش دوٗر روزِ۔ تیُت کال گژھِ نہٕ مسجد پننِس مقصدس منٛز مُکمل، یوٚت کال نہٕ ابراہیم علیہ السلامن ہٕنٛدِس اتھ دُعاہس پٮ۪ٹھ تہِ عمل۔ وۄنۍ یِن نہٕ نبی علیہ السلام پانہٕ انن نہٕ تشریٖف کینٛہہ کہِ تِم چھُ اوٚنمُت تشریٖف، تِمن یہِ انُن اوس تِمو اوٚن تہِ سورُے۔ تِہنٛدۍ تِم مقاصد یِم ہٮ۪تھ تِم آے، یِم اوصاف ابراہیم علیہ السلامو ذِکر کٔرۍ، تِم گژھن سانٮ۪ن مسجدن سۭتۍ شٲمِل روزٕنۍ۔ تیٚلہِ واتہِ سانہِ مسجد واتن پایہِ تکمیٖلس۔ بہرحال، ییٚلہِ قرآن پاکس منٛز چھِنہ غور کران، سنان، بۄن وسان، اتہِ چھِ حٲرٲنی گژھان۔ تُہۍ ذرا کٔرِو انداز، مسجد پاک کٔر تعمیٖر، ابراہیم علیہ السلام سٕنٛدۍ دُعہٕے یوت کٔرۍ مےٚ نقل۔ اگر تُہۍ غور کٔرِو، یہِ کینٛہہ اَسہِ یتھ مسجد پاکس سۭتۍ چھُ ضروٗرت، تِم آے نہ سٲری۔ تعمیٖر کرن والٮ۪ن چھُ شُکُر کرُن، خدایا ژےٚ دیُتُتھ اَسہِ کیٛاہ کرُن؟ پروردگارا، یہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ فخر چھُنہٕ کرُن، تکبر چھُنہٕ کرُن کینٛہہ۔ اللہ تعالیٰ سُنٛد فضل احسان، خدایا ژےٚ دیُتُتھ توفیٖق، بنوو یہِ چون گرٕ، پروردگارا یہِ کٔرۍ زِ پننہِ بارگاہہِ منٛز قبوٗل۔ بیٚیہِ یۄس یتھ کینٛہہ پڑگی آسہِ، سۄ واتناوو پایہِ تکمیٖلس۔ نبی علیہ الصلوۃ والسلام فرمو، "من بنى لله مسجدا"، ییٚمۍ خداے سٕنٛدِ رضا خٲطرٕ مسجد بنٲو، "بنى الله له بيتا في الجنة"، اللہ تعالیٰ چھُ جنتس منٛز تُہنٛدِ خٲطرٕ کیٛاہ بناوان؟ عالی شان مکان، عالی شان عمارت۔ أکِس حدیث پاکس منٛز فرمووُکھ، ییٚمۍ کوتر ٲلِس سُنٛد مسجد بنوو۔ کتھ چھُ؟ کوتر ٲلِس منٛز ہیٚکیٛاہ کانٛہہ نٮ۪ماز پٔرِتھ؟ ییٚمۍ کوتر ٲلِس سُنٛد مسجد بنوو، تُہنٛدِ خٲطرٕ بنہِ جنتس منٛز محل۔ اما حض، یہِ کِتھ کٔنۍ بنہِ کوتر ٲلِس سُنٛد مسجد؟ شارحینِ حدیث فرمان، امیُک معنی گوٚو تِژٕے کٔرٕن شرکت، ییٚمہِ سۭتۍ کوتر اول بنہِ۔ ییٚمہِ سۭتۍ کیٛاہ بنہِ؟ گامن کوٚر أکِس بِچٲرِس چھَنہٕ حیثیتٕے، أمۍ کٔرۍ 10 رۄپیہِ۔ 100 رۄپیہِ، 50 رۄپیہِ، توتہِ تہِ سیرِ زٕ یِنسٕے، سیرِ زٕ ترٛےٚ یِنٕے، کانٛہہ چیٖز گژھِ۔ اللہ تبارک و تعالیٰ سٕنٛدِس گرس منٛز کٔرٕن شموٗلیت، یہِ تہِ آسہِ ہُمنٕے سۭتۍ، باقین سۭتی۔ اللہ اس کے لیے جنت میں کیا بنائیں گے؟ گھر بنائیں گے۔ تو بناون والٮ۪ن چھِ ہدایت، غروٗر نہٕ کینٛہہ۔ کانٛہہ جملہٕ گژھِ نہٕ زیٚوِ پٮ۪ٹھ یُن، ییٚمہِ سۭتۍ کانٛہہ ناز تہٕ غروٗر ٹپکہِ۔ ربنا تقبل منا انک انت السمیع العلیم۔ یہِ گژھِ آسُن ذہنس منٛز۔ بیٚیہِ تھاوو انشاءاللہ یتھ یِم چیٖز پرٕ چھِ، یہِ چھُ باقٕے روزوُن چھُ یُتُے ہان، باقٕے یہِ أسۍ دولت کینٛہہ پننہِ خٲطرٕ کماوان، جمع کران، سُہ چھُ سورُے ختم أسۍ کران۔ اگر خداے سٕنٛدِس گرس کانٛہہ چیٖز لوٚگ، سُے یوت چھُ سانہِ خٲطرٕ موٗجوٗد۔ نبی علیہ السلامو فرمو، انسان چھُ ونان، "مالی، مالی، مالی، میون مال، میون مال، میون مال۔" چٲنۍ مال چھِ کُل ترٛے۔ کیٛاہ فرمو؟ "ما اکلت فافنیت۔" یہِ کھیوتھ تہٕ فنا کوٚرُتھ، میادٕ پٮ۪ٹھ گوٚو ہضم تہٕ یہِ چھُ چون پٔزۍ پٲٹھۍ۔ یوٗت کال وۄنۍ میادس پٮ۪ٹھٕے چھِ گارنٹی چھَنہٕ، اگر واپس آو، اَتھ کھیٚیہِ ہوٗن۔ "ما اکلت فافنیت"، جو تو نے کھایا اور فنا کر لیا۔ "وما لبست فابلیت"، یُس لوگُتھ تہٕ پتہٕ پرٛانرووُتھ، رُنِرووُتھ کٲشِر پٲٹھۍ، ژوٚٹُتھ، سُے چھُ چون۔ یوٗت کال وۄنۍ تازَے قمیٖض یَزار چھُ لٲگِتھ، واللہ اعلم، مےٚ چھُ یہِ لٲگِتھ، خبر میون چھا تہِ کِنہٕ کِہیٖنۍ نہٕ۔ کل اگر نکل گئے دنیا سے تو پتہ نہیں اس کو کون پہنے گا۔ سمجھان چھِو حض کتھا؟ اور "وما تصدقت فامضیت"، بیٚیہِ یُس ژےٚ کینٛہہ خداے سٕنٛدِ وتہِ منٛز خٲرات کوٚرُتھ، صدقہٕ کوٚرُتھ، دیٖنی کامٮ۪ن لوگُتھ، یہِ چھُ چون۔ یہِ تھوٚوُتھ ژےٚ مستقبل کِس بینکس منٛز جمع کٔرِتھ۔ "وما سوى ذلك"، امہِ علاوٕ یہِ کینٛہہ مال چھُنہ چون، یتھ ژٕ ونان چھُکھ مےٚ پراپرٹی، میٲنۍ پراپرٹی، "فذاهب"، وہ سب جانے والا ہے، "وتارکہ للناس"، یہِ چھُکھ ژٕ لُکن خٲطرٕ جمع کران، وارث یِن پگاہ، اتھ خرچاین تِمے۔ چون مال چھُ کُل یِمے ترٛےٚ۔ کھٮ۪وان چھِ أسۍ الحمدللہ ٹھیٖک پٲٹھۍ، لاگان تہِ چھِ ٹھیٖک پٲٹھۍ۔ اتھ چھِ اسہِ کٔمی، یُس اللہ تبارک و تعالیٰ سٕنٛدِ مستقبل کِس گرس منٛز تعمیٖر خٲطرٕ گژھِ اسہِ آسُن، تتھ منٛز چھِ أسۍ کٔمی کران۔ اس لیے کرو انشاءاللہ یتھ خانہ خداس یِم کینٛہہ ضروٗریات باقٕے چھِ، تِم کرو انشاءاللہ تمِچ کوٗشش۔ تہٕ اکھ ہدایت آیہِ یہِ کہِ بناون والٮ۪ن چھُ شُکُر کرُن اللہ تبارک و تعالیٰ سُنٛد، اسہِ دیُتُن یہِ توفیٖق یہِ گرٕ بناونُک۔ دوٚیِم چھِ کٲم کرٕنۍ، ہاں، "وجعلنا مسلمین لک"، اتھ منٛز چھُ وۄنۍ عبادتن ہُنٛد کیٛاہ کرُن؟ اہتمام کرُن۔ مسجد پاک گٔژھ نہٕ وٲران آسٕنۍ، یہِ گوٚژھ نہٕ مسجد پاک کانٛہہ وقت گژھُن ییٚتہِ نہٕ، مطلب، پنجہِ وقتہ نمازن منٛز آسہِ نہٕ ییٚتٮ۪ن کٕہٕنۍ، پابند گژھِ آسٕنۍ ییٚتٮ۪ن، نمازِ پنجہِ وقتہ گژھن باجماعت اصٕل پٲٹھۍ گژھٕنۍ۔ اور "ومن ذریتنا امة مسلمة لک"، اولادن ہٕنٛدۍ تہِ چھِ امہِ خٲطرٕ فکر کرٕنۍ۔ اولاد تہِ گژھن ہمیشہِ روزٕنۍ یِتھَے کٔنۍ نمازن پٮ۪ٹھ پابند اور کاربند، اور سۭتۍ سۭتۍ "وتب علینا انک انت التواب الرحیم"۔ توبٕچ کیفیت تہِ گژھِ ایمان وٲلِس پرٛٮ۪تھ ساتہٕ آسٕنۍ۔ اور خاص طور سے لاسٹس منٛز نبی علیہ السلامن ہٕنٛدِ دُہٕکِس اندازس منٛز یۄس تعلیٖم آیہِ دِنہٕ، مسجد پاکس سۭتۍ سۭتۍ گوٚژھ درس گوہ تہِ نظم آسُن، ییٚتہِ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ بعثتٕکۍ مقاصدن ہٕنٛز تعلیٖم آسہِ جٲری۔ یہِ چھُ امہِ یِمن آیاتن ہُنٛد پیغام یُس مےٚ یتھ مسجد پاک کِس مناسبتس پٮ۪ٹھ وٕنکٮ۪ن تۄہہِ بوزنو۔ اللہ تعالیٰ دِیِن یِمن سارنٕے ہدایاتن پٮ۪ٹھ عمل کرنُک توفیٖق۔ پروردگار کٔرِن ییٚمہِ مسجد ہُنٛد بھرپوٗر اجر عطا۔ ییٚمۍ ییٚمۍ ییٚمہِ رنگہٕ اتھ منٛز شرکت کٔر، اللہ تعالیٰ بنٲیِنس ٲخرت خٲطرٕ صدقہ جاریہ۔ ییٚمہِ ساتہٕ سُہ قبرِ منٛز آسہِ بے یار و مددگار، اللہ تعالیٰ أننس یِم پونٛسہٕ تمہِ ساتہٕ بکار۔ خداے أننس تمہِ ساتہٕ بہار، ہٲینس ییٚمہِ مسجد پاکُک، ییٚمۍ کُنہِ رنگہٕ اتھ منٛز مدد کوٚر یا آیندہ کرن باقٕے یِم پایہِ تکمیٖل واتنس وٕنۍ چیٖز چھِ، تِمن منٛز کرِ مدد۔ اللہ تعالیٰ کٔرِن تِہنٛز سۄ دولت سٲرٕے قبوٗل اور تِم سٲری قدم کٔرِن اللہ تعالیٰ قبوٗل، ییٚمۍ کُنہِ تہِ رنگہٕ اتھ منٛز شموٗلیت کٔر، شامل گوٚو۔ اور بیٚیہِ دِیِن اللہ تعالیٰ اسہِ ایٖمانس پٮ۪ٹھ کٔرِن اسہِ استقامت، خاتمہ بالخیر کٔرِن نصیٖب۔ ییٖتِس کالس زِندٕ تھٲے نبی سٕنٛدِس دیٖنس پٮ۪ٹھ تھٲیِن پابند، ییٚمہِ ساتہٕ نی تمہِ ساتہٕ نِیِن ایٖمانس پٮ۪ٹھٕے، حسن خاتمہ کٔرِن پروردگار نصیٖب۔ وآخر دعوانا أن الحمد لله رب العالمين.